أزکِس ویڈیوَس منٛز کرو أسۍ تۄہہِ سۭتۍ کٔشیٖرِ ہٕنٛز اکھ ٹریڈیشنل ریسپی شیئر، یُس وٕنکٮ۪ن مٔشرٲمٕژ چھِ اَسہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو وٕچھان زِ آز چھِ مےٚ ٹریڈیشنل ریسپی بناوٕنۍ، تہٕ اَمہِ باپتھ ترٛوو مےٚ تایہِ منٛز شکر۔ شکر یا گور یا کھنٛڈ، ترٛیٚیو منٛز کانٛہہ تہِ چیٖز ہٮ۪کو أسۍ اَتٮ۪ن استعمال کٔرِتھ۔ وۄنۍ گوٚو، شکر یا گور چھِ آسان صحتہٕ باپتھ مُفیٖد پہن بنسبتہِ کھنٛڈ۔ شکر ٲسِن یا کھنٛڈ ٲسِن یا گور ٲسِن، یِم چھِ پوٗرٕ پٲٹھۍ اَتھ تایہِ منٛز کارٕنۍ۔ یِمن چھِ تھاوٕنۍ کھلن کھلن جٲری۔ یہِ چھُ اَمہِ ریسپی ہُنٛد گۄڈٕنیُک سٹیپ، تہٕ اَمہِ پتہٕ چھِ مےٚ وۄمید زِ تُہۍ وٕچھِو ویڈیو ٲخرس تام۔ یہِ ریسپی چھِ یِوان واریاہو طریٖقو بناونہٕ۔ یُس طریٖقہٕ مےٚ آز چُنمُت چھُ، حالانکہِ بناوٕ بہٕ گۄڈٕنٮ۪تھ اَکٕے ریسپی، مگر پٔتِس کرن بہٕ یہِ ژورن قٕسمن منٛز ڈِوایڈ۔ یہِ ریسپی چھِ مُختٔلِف لُکھ ٲسمٕتۍ مُختٔلِف طریٖقو بناوان تہٕ بیٚیہِ چھِ ٲسمٕتۍ مُختٔلِف چیٖزن ہٕنٛدۍ بناوان۔ وۄنۍ گوٚو، اگر مےٚ تِم چیٖز ایویلیبل گٔے تہٕ بہٕ ہاوٕ تۄہہِ تِمہٕ ریسپی تہِ۔ یپٲرۍ کِنۍ وٕچھِو تۄہہِ زِ شکر کور مےٚ پوٗرٕ پٲٹھۍ، پتہٕ ترٛوو مےٚ اَتھ اکھ پیالہٕ گٮ۪و۔ گٮ۪و ترٛاونہٕ پتہٕ دِژ مےٚ اَتھ خوٗب کھلن تہٕ یہِ گژھِ پوٗرٕ فرٛاے گژھُن۔ اَمہِ پتہٕ چھُ مےٚ اَتھ سۭتۍ ایڈ کرُن توٚملہٕ اوٹ، مگر توٚملہٕ اوٹ اوس مےٚ کالے ترٛوومُت ترس تہٕ اَتھ پھیوٗن مےٚ پٮ۪ٹھ پٮ۪ٹھ سُہ آب نٮ۪بر تہٕ یہِ توٚملہٕ ٲٹۍ ہن ترٛٲو مےٚ اَتھ منٛز۔ وۄنۍ چھُ یہِ تِتھَے کٔنۍ تیار کرُن، یِتھ کٔنۍ أسۍ حلوٕ چھِ تیار کران۔ یہِ ریسپی چھِ نایاب، نہ ٲس مےٚ زانٛہہ بنٲومٕژ تہٕ نہ اوس مےٚ زانٛہہ وٕچھمُت کانٛہہ بناوان تہٕ نہ اوس مےٚ زانٛہہ کھیوٚمتُے۔ وۄنۍ گوٚو، اَتھ ریسپی ٲس مےٚ یِوان واریاہ فرمٲیش تہٕ اَمہِ کِنۍ کوٚر مےٚ اَتھ پٮ۪ٹھ پوٗرٕ ریسرچ۔ پوٗرٕ ریسرچ کٔرِتھ کٔرۍ مےٚ اَمِکۍ یِم تجرُبہٕ۔ یہِ ریسپی ہٮ۪کہٕ بہٕ تۄہہِ سۭتۍ مُختٔلِف طریٖقو شیئر کٔرِتھ۔ ایک سے بڑھ کر ایک چھُ، چوٗنٛکہِ برٛونٛہمہِ وقتہٕ چھِ مُختٔلِف لُکھ ٲسمٕتۍ مُختٔلِف طریٖقو بناوان۔ أمیٖر لُکھ چھِ اَتھ جان لاگتھ ٲسمٕتۍ لاگان تہٕ غریٖب لُکھ چھِ ٲسمٕتۍ سِمپٕلٕے غریٖب پٲٹھی بناوان۔ وقتس سۭتۍ سۭتۍ چھِ یہِ ریسپی لُکن مٔشتٕے گٔمٕژ، تِکیازِ ییٚلہِ سوٗج چھِ آمٕژ تہٕ یہِ ووٚن چھُ گوٚمُت مٔشتٕے۔ دَپان ییٚلہِ زٔمیٖندار چھِ ٲسمٕتۍ دانہِ مُنِتھ اَنان، توٚمُل ژھٹنہٕ وِزِ چھِ اَکھ زٲویُل سُر اوسمُت نیران اَتھ توٚملَس۔ سُہ زٲویُل سُر تہِ چھِ اَمہِ باپَتھ اوسمُت یِوان تھاونہٕ، تَتھ تہِ چھُ اوسمُت یہِ ووٚن یِوان بَناونہٕ فورٕے فورٕے دانہٕ دار۔ حالانکہِ اَمیُک ٹیسٹ چھُ گژھان سوٗجہِ حلوٕ نِش بالکل ڈِفرنٹ۔ یہِ تہِ مٲنۍتون اَکہِ قٕسمُک حلوَے، مگر اَتھ چھِ ٲسمٕتۍ ووٚن وَنان۔ اَتھ ٲٹِس دِژ مےٚ شکرَس تہٕ گٮ۪وَس منٛز خوٗب پاکہٕ ہن، کھلن کھلن تھٲومٕژ جٲری۔ یَپٲرۍ لوگ مےٚ بیٚکِس تایہِ منٛز تیٖلہٕ ہن تہٕ اَتھ منٛز ترٛوو مےٚ ڈرٛاے فرٛوٗٹ۔ یورٕ چھِ مےٚ یَتھ کھلن کھلن جٲری تھاوٕنۍ۔ ڈرٛاے فرٛوٗٹ گژھِ فرٛاے تہٕ یہِ تیٖلہٕ ہن ہٮ۪تھ ترٛاوَن بہٕ یہِ أتھۍ ؤنِس منٛز۔ اَمہِ پَتہٕ چھُ یہِ ووٚن بیٚیہِ کینٛہَن مِنٹَن فرٛاے کَرُن، تیٖتِس کالَس ییٖتِس کالَس نہٕ یہِ واپَس ترٛایہِ گٮ۪و یا تیٖل۔ اَدٕ چھُ یہِ ووٚن فرٛاے آسان گوٚمُت پوٗرٕ پٲٹھۍ۔ وۄنۍ اگر تُہۍ اَڈلیٚکُے مَڈلیٚکُے بَنٲیِو، پوٗرٕ پٲٹھۍ کٔرِو نہٕ یہِ فرٛاے کِہیٖنۍ، تیٚلہِ گژھیو نہٕ اَتھ مَزٕ کِہیٖنۍ تہٕ تۄہہِ یی نہٕ کھٮ۪نَے۔ یِتھ کٔنۍ پرٛٮ۪تھ کُنہِ ریسپی منٛز پاکھ دِنُک چھُ مقدار آسان، یِتھَے کٔنۍ چھُ اَتھ ووٚن ریسپی منٛز تہِ اَتھ ٲٹِس آسان پاکھ دِنُک اَکھ مقدار۔ وۄنۍ گوٚو، گیسَس گژھِ میٖڈیَم فٕلیم تھاوُن، میٖڈیَم فٕلیم پٮ۪ٹھ گژھِ یہِ بَڑٕ آرام سان تیار کَرُن، صبرٕ سان۔ تُہۍ وٕچھتو، أمۍ ترٛوو نا یہِ گٮ۪و واپَس، تہٕ وۄنۍ تُج مےٚ اَمہِ منٛزٕ أڑ ہن تھوٚد، باقی ہن ترٛوو مےٚ دۄدَس 2 کَپ۔ یَتھ مےٚ دۄدَس 2 کَپ ترٛٲے، اَتھ چھِ مےٚ کھلن کھلن جٲری تھاوٕنۍ تہٕ سۭتی چھِ مےٚ یورٕ کَنہِ کِس تہِ کھلن کھلن دِنۍ۔ حالانکہِ یُس یَتھ تایہِ منٛز چھُ، یہِ چھُ تیار گوٚمُت بالکل۔ وۄنۍ گوٚو، بہٕ کَرَن یہِ تھوڑا سا بیٚیہِ فرٛاے، مےٚ چھِ یہِ تَکرُے تَکرُے خۄش لَگان۔ یہِ چھُ اَمہِ وَنیُک اَکھ قٕسٕم تہٕ یَتھ مےٚ دۄد ترٛوو، یہِ بَنوو مےٚ بیٛاکھ قٕسٕم۔ اَتھ چھِ مےٚ خوٗب کھلن کھلن دِنۍ تہٕ اَتھ گژھِ یہِ دۄدٕ ہن شرٛۄپٕنۍ۔ تہٕ تَمہِ پَتہٕ ییٚلہِ بہٕ یہِ بۄن والَن گَگہٕ پٮ۪ٹھٕ، اَتھ بَناو بہٕ ژور ڈِزاین۔ یہِ چھُ بَنان سٮ۪ٹھٕے ہیلدی۔ مےٚ کٔر کوٗشِش بہٕ بَناو یہِ ریسپی تَمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ وٕنکٮ۪نٕچ نٔو پُے اَتھ قبوٗل کَرِ، تِکیٛازِ یہِ چھِ صحتہٕ خٲطرٕ واریاہ مُفیٖد، خصوٗصاً لۄکٹٮ۪ن بَچَن خٲطرٕ، یِم نہٕ وٕنکٮ۪ن بَتہٕ چھِ سیوٚد سیوٚد کھٮ۪وان کِہیٖنۍ۔ تِمَن ہٮ۪کو أسۍ اَمہِ ریسپی ہٕنٛز مُختٔلِف ویرایٹی دِتھ تہٕ تِم ہٮ۪کَن خوشی سان کھٮ۪تھ، تِکیٛازِ وٕنکٮ۪ن کِس بَچَس گژھِ پرٛٮ۪تھ کانٛہہ چیٖز اَٹریکٹِو آسُن۔ یَپٲرۍ کِنۍ وٕچھتو تُہۍ، بہٕ چھَس اَتھ دۄدٕ دار ؤنِس کھلن کھلن دِوان۔ تہٕ تُہۍ چھِو یہِ تہِ وٕچھان زِ تایہِ لاریو ژٔکِس، یعنی کہِ اَتھ بَنے پھُہُر ہِش۔ ٲخرَس پٮ۪ٹھ ییٚلہِ پَتہٕ یہِ پھُہُر چھِ اَتھ تایہِ تُلان، اَتھ پھُہرِ تہِ چھُ پَنُن اَکھ زبردست ٹیسٹ یِوان۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشن زِ بہٕ چھَس معذرت خواہ، تِکیٛازِ مےٚ ہیٚکۍ نہٕ یَتھ ویٖڈیوَس منٛز تۄہہِ سۭتۍ نُسخہٕ شِیر کٔرِتھ۔ اگر بہٕ تۄہہِ سۭتۍ نُسخہٕ شِیر کَرٕ ہا، تہٕ بہٕ ہٮ۪کہٕ ہا نہٕ کھُلہٕ ڈُلہٕ ریسپی مُتعلِق کَتھ کٔرِتھ، تہٕ نہ ہٮ۪کہٕ ہا بہٕ تۄہہِ سۭتۍ تفصیٖل سان نُسخَے شِیر کٔرِتھ۔ اس لیے زون مےٚ مُنٲسِب زِ آز کَرو ریسپی مُتعلِقٕے کھُلہٕ ڈُلہٕ کَتھ۔ میسنجرس پٮ۪ٹھ تہِ چھِ واریاہ سوال آمٕتۍ، واریاہن چھُ مےٚ وعدٕ دیُتمُت زِ بہٕ وَنہٕ تۄہہِ نُسخہٕ۔ وۄنۍ گوٚو، فی الحال چھِ تِم ویٹِنٛگ منٛزٕے۔ انشاء اللہ الرحمن، آیندٕ ویٖڈیوَس منٛز دِمہٕ بہٕ ضروٗر تُہنٛدٮ۪ن سوالن جواب۔ وٕچھتو وۄنۍ، دۄد ترٛاونہٕ باوجوٗد تہِ ترٛوو أمۍ پَنُن یہِ گٮ۪و واپس، یعنی کہِ یہِ گوٚو تیار۔ اَمہِ پَتُک سٹیپ چھِ سٮ۪ٹھٕے دِلچسپ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو سِکِپ کرنہٕ ورٲے۔ وۄنۍ چھُ مےٚ یہِ دۄنوٕنی تاوٮ۪ن ہُنٛد ووٗن سٹیٖل پلیٹن منٛز کَڑُن۔ بَجہِ تاوِ ہٕنٛدِس، یعنی کہِ یَتھ منٛز مےٚ دۄد کوٚر ایڈ، یہِ چھُ مےٚ پلیٹس منٛز ترٛاونہٕ پتہٕ تقریٖباً گھنٹس 2 گھنٹن ریسٹس تھاوُن، تیٖتِس کالس یہِ ہنا ٹھنڈٕ گژھِ۔ بہتر گوٚو فرجس منٛز تھاوو نہٕ کینٛہہ، فرجہِ نٮ۪برٕے تھاوو، تِکیازِ اتھ چھُ گٮ۪و آسان، تہٕ اگر فرجس منٛز تھاوو پتہٕ چھِ زُکام گژھان۔ وۄنۍ گوٚو پلیٹس منٛز پھِرنس سۭتی چھِ اتھ شیپ گۄڈٕ دِنۍ، تمہِ پتہٕ چھُ یہِ ٹھنڈٕ کرُن۔ أکۍ وِورن اوس لیوٗکھمُت کومنٹ باکسس منٛز زِ مےٚ بنٲے گُلاب جامن تہٕ تِمن ترٛوو مےٚ بیکنگ سوڈا، پتہٕ گوٚو مےٚ تِمو سۭتۍ زُکام، تنہٕ پٮ۪ٹھ چھُس نہٕ بہٕ بہران بناونسٕے۔ بیکنگ سوڈا سۭتۍ گژھِ نہٕ زُکام کینٛہہ تہٕ نہ گژھِ گُلاب جامنو سۭتۍ زُکام۔ وۄنۍ گوٚو خبر شاید ما آسن تِمو فرجس منٛز تھٲومٕتۍ تہٕ پتہٕ آسنکھ ٹھنڈٕ ٹھنڈٕ کھیٚمٕتۍ، تمہِ سۭتۍ ہیٚکہِ ایلرجی گٔژھِتھ انسانس تہٕ زُکام گژھِ۔ یا تہِ آسہِ تٔمۍ سٕنٛدِ زُکامُک بدل کانٛہہ وجہ تہٕ وۄنۍ آسہِ تٔمِس باسان گُلاب جامنہٕ سۭتۍ گوٚو مےٚ زُکام۔ یپٲرۍ کِنۍ کوٚر مےٚ ییٖتِس کالس یہِ دۄدٕ دار ووٗن یتھ پلیٹس منٛز سیٹ، تہٕ اتھ ترٛٲے مےٚ ٹوٗٹی فروٗٹی تہِ تہٕ بیٚیہِ ترٛٲومَس تھوڑا سا ڈرٛاے فروٗٹ۔ امہِ علاوٕ ترٛوو مےٚ اتھ تیل تہِ۔ تُہۍ ہیٚکِو کُنہِ تہِ چیٖزٕ سۭتۍ یہِ گارنِش کٔرِتھ یُس تۄہہِ پسنٛد آسہِ۔ وۄنۍ یُس بیٚکِس پلیٹس منٛز چھُ بیٛاکھ قٕسم، امہِ منٛز تُج مےٚ أڑ ہن یِتھَے کٔنٮ۪تھ تھٲوٕم باولہِ منٛز تہٕ باقیَس دِمو توشہٕ میٚژٮ۪ن ہٕنٛز شیپ تہٕ لۄڈوَن ہٕنٛز شیپ۔ وۄنۍ گوٚو اَمیُک ٹیسٹ چھُ سِمپل۔ البتہ یَتھ مےٚ دۄد ترٛوو، یہِ چھِ بالکل دۄدٕ برفی۔ تُہۍ کٔرِو بار بار تمنا زِ أسۍ بناوو اَمہِ طریٖقہٕ ووٗن۔ چوٗنٛکہِ یہِ چھِ نایاب ریسپی تہٕ اَمہِ کِنۍ کٔرۍ مےٚ یِم طریٖقہٕ تۄہہِ سۭتۍ شِیر۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے، خاص کر یَتھ مےٚ دۄد ترٛوو، اَمہِ طریٖقہٕ کٔرۍزیو ٹرٛاے، بچن دیٖزیو، پانس کھیٚزیو۔ یہِ چھِ تیٖژاہ مَزٕدار دۄدٕ برفی بَنان زِ تۄہہِ یی نہٕ پنٛنٮ۪ن اَتھَن پٮ۪ٹھ یقیٖنٕے کہِ یہِ بَنووا اَسی۔ یَپٲرۍ کِنٮ۪تھ چھِ وۄنۍ اِفتِیارٕچ تیٲری چَلان تہٕ وۄنۍ وٕچھتو یہِ دۄدٕ دار ووٗن چھُ سیٹ گوٚمُت تہٕ اَتھ ہٮ۪کو أسۍ برفی ہٕنٛز شیپ دِتھ پنٛنہِ طریٖقہٕ۔ یِم طریٖقہٕ تۄہہِ آسَن یِوان ڈِزاین بَناونٕکۍ، تِم ڈِزاین ہیٚکِو تُہۍ اَتھ بَنٲوِتھ۔ اَمہِ سۭتۍ ہٮ۪کو أسۍ پٔژھۍ تہِ رَنٛزنٲوِتھ۔ واریاہ وِوَر چھِ مےٚ دُعا خٲطرٕ درخواست کران تہٕ بہٕ چھَس سارنٕے وِورَن دُعا کران۔ اللہ تعالیٰ تھٲینو میون دُعا قبوٗل تہٕ تُہۍ یِم پانہٕ تہِ نیک دُعا چھِو منٛگان، تِم تہِ تھٲینو اللہ تعالیٰ قبوٗل۔ بے اولادن کٔرِن نیک تہٕ صالح اولاد عطا، بے روزگارن کٔرِن رُت روزگار عطا تہٕ بیمارن کٔرِن شفا تہٕ کورٮ۪ن تہٕ لٔڑکن کٔرِن اللہ تعالیٰ بٔڑ بجٲیی۔ آمیٖن یا رب العالمیٖن۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پننٮ۪ن سٲتھٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان تہٕ مگر پیج چھُکھ نہٕ وٕنیُک تام فالو کوٚرمُت، تِم کٔرۍتَن سون پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔